یہِ چھِ ترٛیش۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شِیر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ پٔکِو کَرو أسۍ آزُک ویٖڈیو سٹارٹ۔ ویٖڈیو وٕچھزیو اینڈَس تام۔ آز چھِ اَسہِ وارِ منٛز واریاہ کٲم۔ تُہۍ وٕچھزیو ویٖڈیو اینڈَس تام، اِنشاء اللہ لَگہِ یَتھ ویٖڈیوَس منٛز مَزٕ۔ پَنُن فیٖڈبیک کٔرۍزیو اَسہِ سۭتۍ ضروٗر شِیر۔ ژَٹ أتھی رَبُر۔ ییٚتہِ چھے داجہِ، ہُہ چھُ ہُتٮ۪تھ اکھ۔ اَتھ کیٛاہ گوٚو رَبہِ سۭتۍ؟ یِمو ژھُنُن یہِ ڈوٗر اکھ مۄکلٲوِتھ جلدی تہٕ۔ اَدٕ بہٕ نیرٕ تیٚلہِ۔ رَٹ۔ ہاں؟ ژٕ دِ حظ پھۄکھ۔ بسم اللہ، پَکھ سا۔ آ، وٲتۍ، وَل۔ وۄنۍ کھَس۔ یَپٲرۍ پٔکۍ زِ، یَپٲرۍ پٔکۍ زِ، لٔرۍ لٔرۍ۔ پَکھ یہِ بیرِ بیرِ پٔکۍ زِ۔ پَکھ۔ دَپان ہاکھ تہِ کھٮ۪مو۔ کیٛاہ چھَکھ کھٮ۪وان؟ اَتھ چھُے نہٕ کِہیٖنۍ، بہٕ کیٛاہ ترٛاوٕ یہِ یَلہٕ؟ ژٕ۔ بسم اللہ۔ پٔکِو۔ یَتھ اوس اَسہِ اَکھ ٹَکھ کوٚڑمُت، سُہ ہۄکھنو اَسہِ، وۄنۍ چھُ یَتھ دوٚیِم تہِ آمُت۔ یہِ تہِ کَڑو أسۍ اَتھ منٛز، پَتہٕ ہۄکھناوو أسۍ یہِ۔ آز کرو أسۍ پنُن ویٖڈیو ییٚتھی اینڈ۔ فرینڈس، وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پسند آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، کومنٹ سیکشنس منٛز دیٖزیو پنُن فیٖڈ بیک۔ انشاءاللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوس منٛز، توٚتام تھٲیزیو أسۍ پننٮ۪ن دُعاہن منٛز یاد۔ اللہ حافظ۔